اَمہِ پتہٕ چھِ أمِس یہِ امیر المومنینس عاشق بوز سُنٛد فرزند فضل ونان، دپان چھُس، اگر مےٚ دُنیاہس منٛز کانٛہہ مُہِم، دُنیاہس منٛز کانٛہہ مُشکِل پیش آو، تَمہِ ساتہٕ کِتھ کٔنۍ لبو بہٕ تُہۍ، تَمہِ ساتہٕ کِتھ کٔنۍ یِمو بہٕ تۄہہِ پیش، بہٕ کِتھ کٔنۍ ژھانٛڈو تُہۍ؟ مگر کیٛاہ چھُس امیر المومنین علیہ الصلوۃ والسلام ونان؟ رٹ یاد نادِ علی صٲبا، یِکھ ہے ماہِ یاد نادِ دوٚپنس، یتھ جایہِ آسکھ گوٚمُت موزت۔